اللہ تعالیٰ چھُ ییٚمہِ کائناتُک خالق تہٕ مالک۔ اور اللہ تعالیٰ ہن یُس کائناتُک نظام بنوومُت چھُ، یہِ چھُ انتہٲئی خوٗبصوٗرت نظام۔ اور یِم پتہٕ تعلیٖمات اَسہِ زندگی گُزارنہٕ خٲطرٕ دِنہٕ چھِ آمٕتۍ، یِم ہٮ۪تھ پرٛٮ۪تھ کُنہِ دورس منٛز خۄداے سٕنٛدۍ پیغمبر آے، کم و بیش 124,000 پیغمبر۔ ٲخرس منٛز اوٚن تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دین چھِ یِم تعلیٖمات، یِم ہدایات، یِم احکامات، یہِ چھُ واریاہ خوٗبصوٗرت۔ أسۍ چھِ الحمدللہ مُسلمان۔ ییٚلہِ أسۍ یتھ کائناتس منٛز روٗزِتھ یِمن تعلیٖماتن پٮ۪ٹھ، خۄداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز اتباع کٔرِتھ زندگی گُزارو، أسۍ تہِ بنو خوٗبصوٗرت۔ اور تۄہہِ فرموو جناب رسول کریم صلی اللہ علیہ وسلم، اکھ مُسلمان کمہِ ساتہٕ چھُ بہتریٖن مُسلمان بنان؟ یِتھ کٔنۍ أسۍ وَنان چھِ آز، ڈاکٹر صٲب آسہِ تہٕ بہتریٖن ڈاکٹر گژھِ آسُن۔ چھِنہٕ حض وَنان؟ انجینئر صٲب گژھِ آسُن تہٕ بہتریٖن انجینئر گژھِ آسُن۔ چھان گژھِ آسُن تہٕ بہتریٖن چھان گژھِ آسُن۔ دٔسِل آسہِ مکان خٲطرٕ ضروٗرت تہٕ بہتریٖن دٔسِل گژھِ آسُن۔ ڈرائیور گژھِ بہتریٖن آسُن۔ پرٛٮ۪تھ کُنہِ مٲدانس منٛز چھِ أسۍ سمجھان، کوٗشِش کران، بہتریٖن فرد گژھِ اَسہِ اَمہِ مٲدانُک میلُن، اَمہِ شعبُک میلُن۔ وۄنۍ چھُ اَسہِ وٕچھُن، مُسلمان کر چھُ بنان بہتریٖن؟ بہتریٖن مُسلمان گۄڈٕنیتھ گژھِ آسُن یہِ بہتریٖن مُسلمان۔ ییٚلہِ یہِ بہتریٖن مُسلمان آسہِ، یہِ بنہِ پتہٕ پرٛٮ۪تھ کُنہِ معاملس منٛز بہتریٖن اِنسان۔ اور یہِ بنہِ بہتریٖن سماجُک فرد۔ یہِ بنہِ بہتریٖن اکھ ذمہ دار۔ یہِ بنہِ بہتریٖن اکھ حٲکِم اکھ۔ یہِ بنہِ بہتریٖن اکھ محکوٗم اکھ۔ کائناتُک نظام بنہِ بڑٕ خوٗبصوٗرت۔ یہِ کر چھُ بنان؟ اتھ فرموو جناب رسول اللہ صلی اللہ علیہ وسلم، فرموو، اگر مُسلمان یژھان چھُ پانس منٛز خوٗبصوٗرتی پٲدٕ کرُن، اصل مُسلمان بنُن، یتھ مُسلمٲنی پٮ۪ٹھ تٔمِس اللہ تعالیٰ رٲضۍ آسہِ، یتھ مُسلمٲنی پٮ۪ٹھ تٔمِس رٲضۍ آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور یتھ مُسلمٲنی پٮ۪ٹھ تٔمِس دُنیاہس منٛز تہِ کامیٲبی میلہِ، قبرِ منٛز تہِ کامیٲبی میلہِ، ٲخرت کٮ۪ن تمامن منزلن پٮ۪ٹھ میلہِ کامیٲبی۔ اور روزِ محشرس منٛز، میدانِ محشرس منٛز میلہِ سرخ روٗیی کرٮ۪س اللہ تعالیٰ عطا۔ فرموو، یُتھ مُسلمان کِتھ کٔنۍ چھُ بنان؟ فرمووُکھ، من حسن اسلام المرء ترکہ ما لا یعنیہ۔ اکھ مُسلمان چھُ تَمہِ ساتہٕ اصل مُسلمان بنان، ییٚمہِ ساتہٕ سُہ لا یعنی، یعنی تمام فضوٗل کامہِ، تمام بیہوٗدٕ کامہِ، تمام بے حیٲیی تہٕ بے شرمی ہٕنٛز کامہِ، تمام غٲر شرعی کامہِ، تمام تِم کامہِ یِمن أسۍ وَنان چھِ منہیات، یِمو نِش أسۍ اسلامن رُکٲومٕتۍ چھِ، یِم کامہِ چھُنہٕ تۄہہِ کرنہِ۔ ناجٲیز کامہِ، حرام کامہِ، نافرمٲنی ہٕنٛز کامہِ۔ ییٚمہِ ساتہٕ مُسلمان تِم سارے کامہِ ترٛایہِ، یہِ بنہِ اصل مُسلمان، یہِ بنہِ بہتریٖن مُسلمان۔ تہٕ بہتریٖن مُسلمان بننہٕ خٲطرٕ اوسُس بہٕ پٔتمہِ لٹہِ تہِ عرض کران۔ مےٚ پرے آیت کریمہ پٔتمہِ جمعہ، یِہوٚے پٔرٕم بیٚیہِ آز۔ یہِ کیٛازِ پٔرٕم بیٚیہِ؟ یہِ پٔرٕم اَمہِ موٗجوٗب بیٚیہِ کہِ پٔتمہِ جمعہ ہیٚچ نہٕ اَتھ پٮ۪ٹھ پوٗرٕ کَتھ گٔژھتھٕے کینٛہہ، ٹایم گوٚو۔ اور کتھ چھِ یہِ تیٖژاہ، ییٚلہِ أسۍ اتھ کتھِ کُن توجہ دِمو۔ مسجد کیٛاہ چیٖز چھِ؟ مسجد ہُنٛد کیٛاہ حق چھُ مُسلمانن پٮ۪ٹھ؟ امہِ مسجد ہُنٛد نظام کیُتھ گژھِ آسُن؟ دراصل چھِ آز تُل مےٚ بیٚیہِ یِہے کتھ، بیٚیہِ سانٮ۪ن گرن ہُنٛد نظام تہِ چھُ أتھۍ مسجد سۭتۍ جُڑِتھ۔ سانہِ معاشرُک مزاج تہِ چھُ أتھۍ مسجد پاکس سۭتۍ جُڑِتھ۔ سانہِ عدالتُک اور باقین جاین ہُنٛد یُس نظام زندگی چھُ، یہِ چھُ کتھ سۭتۍ جُڑِتھ؟ مسجد شریٖفس۔ اگر مسجد شریٖفس منٛز أسۍ شعوٗری طور اژان چھِ، مسجد شریٖفس منٛز أسۍ شعوٗری طور نماز پران چھِ، مسجد شریٖفس منٛز أسۍ دیٖنٕچ کتھ شعوٗری طور بوزان چھِ، ییٚلہِ أسۍ نٮ۪بر نیرو، أسۍ نیرو اصل مُسلمان بٔنِتھ۔ پتہٕ چھِ أمِس مُسلمانس عدالتس منٛز تہِ گژھُن، أمِس مُسلمانس چھُ، یہِ چھُ افسر تہِ، أمِس چھِ افسری کرٕنۍ، أمِس یہِ چھُ مُلٲزِم تہِ، أمِس چھِ مُلازمت تہِ کرٕنۍ، یہِ چھُ تٲجر اکھ، أمِس چھِ تجارت تہِ کرٕنۍ، یہِ چھُ زمیٖندار اکھ، أمِس چھِ زراعت تہِ کماوُن۔ اور یِہوٚے چھُ اَسہِ گرس منٛز تہِ أمِس سۭتۍ اَسہِ زندگی گُزارٕنۍ۔ گرس منٛز چھِ أمِس حیثیت، یہِ چھُ مول، أمِس چھِ اولاد۔ اور یِتھَے کٔنۍ ہیٚکہِ اولاد ٲسِتھ، أمِس چھُ باب صٲب، پنٕنۍ موج چھِس، بٲے چھِس، رشتہٕ دار چھِس، ہمساے چھِس۔ یِم سٲری ییٚلہِ مسجد شریٖفس منٛز رٕتۍ پٲٹھۍ اژن، شعوٗری طور اژن، اور بیٚیہِ مسجد شریٖفُک استعمال کرن تَمے کامہِ خٲطرٕ، ییٚمہِ خٲطرٕ مسجد بناونہٕ چھُ یِوان۔ سارنٕے جایَن یہِ تبدیٖلی۔ أسۍ چھِ وٕچھان گرن ہُنٛد ماحول کوتاہ خراب چھُ۔ أسۍ چھِ وٕچھان بازرُک ماحول کوتاہ خراب چھُ۔ أسۍ چھِ وٕچھان سرکٲری دفترن منٛز کوتاہ چھُ نظام درہم برہم گوٚمُت۔ أسۍ چھِ وٕچھان تجارت کِس مٲدانس منٛز کۭژاہ خرٲبی چھِ، مُلازمت کِس مٲدانس منٛز کۭژاہ خرٲبی چھِ۔ یِم سارنٕے خرٲبین ہٕنٛز اصلاح ییٚلہِ أسۍ یژھو کرٕنۍ، تیٚلہِ چھِ اَسہِ مسجد شریٖفس بالکل تَمیُک استعمال تَمہِ خٲطرٕ کرُن، ییٚمہِ خٲطرٕ اَسہِ خۄدایَن ووٚنمُت چھُ کہِ مسجد شریٖف کَمہِ خٲطرٕ چھِ یِوان بناونہٕ۔ یُس رسول اللہ صلی اللہ علیہ وسلم مسجد شریٖفٕچ اہمیت بیان، توے چھُ مسجد شریٖف چہِ تعمیٖر متعلق، آبٲدی متعلق۔ تعمیٖر کرُن گوٚو آباد کرُن۔ پٔتمہِ جمعہ تہِ کریو مےٚ عرض، مسجد شریٖف چہِ آبٲدی ہُنٛد اکھ حصہٕ چھِ اَمِچ تعمیٖر، ظٲہری ڈھانچہٕ بناوُن۔ اور یہِ کٲم تہِ چھِ کٔرمٕژ جناب رسول اللہ۔ یہِ کٲم کٔر صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ کٲم کٔر خلفائے راشدینو، بزرگان دینو، اولیاء کرامو، امت کیو ذمہ دارو اور تمام مسلمانو وٕنکیٚنس تہِ الحمدللہ کران۔ اتھ منٛز تہِ کوٚر مےٚ پٔتمہِ جمعہ عرض، یہِ مسجد شریٖفُک ڈھانچہٕ بناونس منٛز کوتاہ شوق گژھِ اَسہِ آسُن، کوتاہ جذبہٕ گژھِ اَسہِ آسُن، کوتاہ محبت گژھِ اَسہِ آسُن، کوتاہ ہمدردی گژھِ اَتھ مسجد شریٖفس سۭتۍ آسٕنۍ۔ گوٚو یِتھ کٔنۍ أسۍ وَنان چھِ، گرس منٛز گژھِ نہٕ گرچہِ تعمیٖر منٛز کانٛہہ نُقص روزُن کینٛہہ۔ یِہوٚے کوٗشِش چھِ کَرٕنۍ، مسجد شریٖفس منٛز تہِ گژھِ نہٕ اَمہِ اعتبار، اَمہِ کِس تعمیٖرس تہِ کانٛہہ زکھ واتُن، کانٛہہ نُقص گژھِ نہٕ اَتھ منٛز روزُن۔ یہِ تہِ چھِ مسجد شریٖفٕچ آبٲدی۔ مگر اصل آبٲدی کیٛاہ چھِ؟ آز ییٚلہِ أسۍ وٕچھان چھِ دورِ حاضرس منٛز، اتھ کُن چھِ ییٖژاہ توجہ مُسلمانن ہٕنٛز، ییٖژاہ توجہ مسجد بناونس کُن، کہِ آز چھُ یہِ بنیومُت بالکل سُے معاملہٕ یُس بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پرٛٮ۪تھ کانٛہہ کتھ چھِ بیان کٔرِتھ۔ آز چھِ أسۍ حیرتُک اظہار کران، دراصل چھِنہٕ أسۍ دیٖن پران کینٛہہ، دیٖن چھِنہٕ أسۍ بوزان کینٛہہ، دیٖن چھِنہٕ، مجلسن منٛز چھِنہٕ بیٚہوان أسۍ کینٛہہ۔ اَمہِ کِنۍ چھِ اَسہِ یِم نٮ۪برۍ کِنۍ اَسہِ، یِمن أسۍ وَنان چھِ ماہریٖن ہسا چھِ۔ یِمن ہسا چھِ دُنیا کٮ۪ن حالاتن پٮ۪ٹھ نظر۔ سُہ چھِ دٲنِشور حضرات۔ یِم ہسا چھِ حالاتن ہُنٛد صحیح تجزیہ کران، صحیح تبصُر کران حالاتن پٮ۪ٹھ۔ مگر اگر أسۍ احادیث پاکُک ذخیرٕ پرو، یِم حالات از رونما گژھان چھِ، بلکہِ یِم پتھ کُن رونما گژھن برونٛٹھ کُن، سٲری حالات چھِ بیان کٔرمٕتۍ جناب رسول کریم۔ تِمے حالات چھِ وٕنکیٚنَس جایہِ جایہِ نظرِ یِوان۔ مُسلمان اگر وٕچھن، عالم عربس منٛز یِم حالات وٕنکیٚن چھِ، اور یِتھے کٔنۍ عجمس منٛز یِم حالات چھِ، مشرق و مغرب، شمال و جنوبس منٛز یِم حالات نظرِ یِوان چھِ، بالکل چھِ تِمے حالات یِم بیان کٔرۍ جناب رسول کریم۔ اور تِم حالات چھِ مُسلمانس بوزنٕچ کوٗشِش کرٕنۍ، زاننٕچ کوٗشِش کرٕنۍ، تاکہِ یہِ تُلہِ پھونٛکھ پھونٛکھ تہِ قدم۔ یُس یہِ زندگی گُزارِ، یہِ گُزارِ بڑٕ سنجیدگی ہُنٛد مظٲہرٕ کرِ اَتھ زندگی گُزارنَس۔ غٲر سنجیدگی ہُنٛد مظٲہرٕ کرِ نہٕ یہِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، مُسلمٲنی ہُنٛد حال آسہِ ٲخر زمانس منٛز یہِ۔ فرمووُکھ، يأتي على الناس زمان لا يبقى من الإسلام إلا اسمه۔ اسلامُک آسہِ صرف ناو یوت باقی بس۔ اسلام چھُ دیٖن، یہِ چھُ خۄداے سُنٛد دیٖن، خۄداین سانہِ خٲطرٕ منتخب کوٚرمُت، پسنٛد کوٚرمُت۔ یہِ آسہِ واریاہن کم لوٗکن پَے۔ اکثر و بیشتر آسہِ یوٗتُے زانان اسلام چھُ اکھ دیٖن، یہِ چھُ اکھ طرزِ زندگی اکھ۔ یہِ کیٛاہ طرزِ زندگی چھِ ہیٚچھناوان؟ کِتھ کٔنۍ چھِ زندگی گُزارنُک درس دِوان؟ آداب کٕم چھِ یہِ ہیٚچھناوان؟ تہِ آسہِ نہٕ مُسلمانس پَے۔ بلکہِ یہِ آسہِ نہٕ دیٖنٕکۍ لۄکٕٹۍ مسٲیِل، استنجا تہٕ وضوٕکۍ مسٲیِل آسن نہٕ أمِس پَے۔ اور دُنیا کٮ۪ن معاملاتن منٛز آسہِ أمِس سٲرٕے پَے۔ یِتھ کٔنۍ آز أسۍ وٕچھان چھِ، دُنیہٕکۍ حالات زاننٕچ چھِ أسۍ واریاہ کوٗشِش کران، پرنٕچ، بوزنٕچ۔ اَمہِ خٲطرٕ چھِ أسۍ واریاہن آلاتن ہُنٛد استعمال کران۔ مگر اگر أسۍ بے رغبتی ہُنٛد مظٲہرٕ کران چھِ، سُہ چھُ دیٖن ہیٚچھنہٕ کِس معاملس منٛز، دیٖن بوزنہٕ کِس معاملس منٛز کران۔ اور یِتھے کٔنۍ دیٖن پتہٕ عملی زندگی منٛز اننہٕ کِس سلسلس منٛز چھِ غٲر سنجیدگی ہُنٛد مظٲہرٕ کران۔ جناب رسول کریم صلی اللہ علیہ وسلمو فرموو، دور یی سُہ، حالات یِن تہٕ مُسلمانن پٮ۪ٹھ، يأتي على الناس زمان، اکھ زمانہٕ یی، لا يبقى من الإسلام إلا اسمه۔ یہِ اوس سٹارٹس یہِ دور، لُکن اوس نہٕ اسلامُک تعارُفٕے کینٛہہ۔ مگر پتہٕ گٔے دیٖنہٕ خٲطرٕ ییٖژاہ محنت، قربٲنی دِژ جناب رسول کریم، صحابہ صٲبو دِژ قربٲنی۔ اور تِہنٛزو قربٲنیو سۭتۍ پھٔہلیو دیٖن، دیٖن گوٚو متعارف۔ مُسلمان ٲسۍ زانان دیٖن کیٛاہ چھُ، حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، جٲیز کیٛاہ چھُ، ناجٲیز کیٛاہ چھُ، حق کیٛاہ چھُ، ناحق کیٛاہ چھُ، نماز پرنُک کیٛاہ طریٖقہٕ چھُ، روزٕ دَرنُک کیٛاہ طریٖقہٕ چھُ، زکوٰۃ مسٲیِل کیٛاہ چھِ، حجٕکۍ مسٲیِل کیٛاہ چھِ، حلال حرام کیٛاہ چھُ، یہِ ٲسۍ مُسلمان زانان۔ دیٖن اوس متعارف۔ مگر تَمہِ ساتہٕ گوٚو متعارف دیٖن دُنیاہَس منٛز، ییٚمہِ وقتہٕ محنت کٔر اَمہِ خٲطرٕ جناب رسول کریم۔ صحابہ صٲبو کٔر محنت، پوٗرٕ دُنیاہَس منٛز پھیٖرۍ تِم دیٖنٕکۍ۔ دیٖن ووت جایہِ جایہِ، دیٖن گوٚو متعارف دُنیاہَس منٛز۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمہِ وقتہٕ ییٚمہِ دیٖنُک آغاز گوٚو، یہِ دیٖن پیش آو کرنہٕ کہِ مکہ کٮ۪ن لوٗکن برونٛہہ کنہِ، تَمہِ وقتہٕ کیٛاہ ٲس حالت؟ إن الدين بدأ غريبا، شروعات گٔے اجنبیت کِس حالتس۔ لوٗکھ ٲسۍ نہٕ زانان کہِ اسلام کیٛاہ چھُ، لوٗکھ ٲسۍ نہٕ زانٲنی کہِ دیٖن کیٛاہ چھُ، قرآن کیٛاہ چھُ، رسول اللہ صلی اللہ علیہ وسلم طریٖقہٕ کیٛاہ چھُ۔ مگر پتہٕ لٔج دیٖن خٲطرٕ محنت۔ مُسلمانو کٔر دیٖن زاننٕچ کوٗشِش، ہیٚچھنٕچ کوٗشِش۔ دیٖن گوٚو متعارف۔ مگر رسول پاک صلی اللہ علیہ وسلم فرموو، اکھ دور واتہِ سُہ، وسيعود كما بدأ، اکھ دور واتہِ سُہ یُس ابتدٲیی حالت ٲس۔ لُکھ ٲسۍ اسلام نِش، دیٖن نِش ناوٲقف، یِتھے کٔنۍ آسہِ ٲخرس منٛز تہِ یہِ۔ زاننٕچ کوٗشِش آسن نہٕ کران کہِ حلال کیٛاہ گوٚو، حرام کیٛاہ چھُ، جٲیز کیٛاہ چھُ، ناجٲیز کیٛاہ چھُ، مسجد منٛز اژنٕکۍ آداب کیٛاہ چھِ، مسجد منٛز کیٛاہ کٲم چھِ کرٕنۍ، یہِ آسہِ پَیی کِہیٖنۍ۔ تَوَے آسن مسجد منٛز تہِ تِم کامہِ کران، یِم نہٕ شوٗبن مسجد شریٖفس منٛز۔ ییٚلہِ نہٕ مسجد شریٖفس منٛز أکِس اِنسانس صحیح تعلیٖم مِلیٛاے کینٛہہ، صحیح تربیت مِلیٛاے کینٛہہ، صحیح درس مِلیٛاو کینٛہہ، أمۍ سٕنٛز نیٚبرِم زندگی تہِ آسہِ نہٕ پتہٕ ٹھیٖک۔ جناب رسول اللہ صلی اللہ علیہ وسلمو فرمو، اکھ دور واتہِ مُسلمانن پٮ۪ٹھ یہِ، لا يبقى من الإسلام إلا اسمه ولا يبقى من القرآن إلا رسمه۔ قرآن کریم چھِ ہدایتٕچ کتاب۔ اسہِ زِندن چھِ سارنٕے کوٗشِش کرٕنۍ یہِ قرآن چھُ بوزُن، ہیٚچھُن، سمجھُن۔ اور پتہٕ چھُ یہِ قرآن آمُت اَمہِ موٗجوٗب اتھ پٮ۪ٹھ کرو عمل أسۍ۔ یہِ چھُنہٕ اَمہِ موٗجوٗب کینٛہہ کہِ قرآن کریٖمٕکۍ آیات روزن لیکھِتھ کتھ منٛز؟ قرآنس منٛز۔ عملہِ منٛز یی نہٕ یہِ اَتھِ، عملہِ زندگی منٛز آسہِ نہٕ کینٛہہ۔ قرآن چھُ ونان سوٗد مہٕ کھیٚیِو کینٛہہ، لوٗکھ آسن کھٮ۪وان سوٗد۔ یہِ چھُنہٕ قرآن مطلب کینٛہہ، یہِ چھُنہٕ قرآنُک حق چھُنہٕ اَمہِ ذٔریعہٕ ادا گژھان۔ اور یِتھے کٔنۍ چھُ قرآن ونان، بددیانتی مہٕ کٔرِو کینٛہہ، خیانت مہٕ کٔرِو کینٛہہ، ظُلم زیادتی مہٕ کٔرِو کینٛہہ۔ أسۍ روزو یِم کامہِ کران، قرآنس منٛز چھِ لیکھِتھ۔ اکھ دور اوس یہِ کہِ قرآنس منٛز اوس لیکھِتھ تہِ یہِ، مگر مُسلمانن عملی زندگی منٛز۔ ہورٕ ٲسۍ پران قرآن، یورٕ ٲسۍ وٕچھان مُسلمانن عملی زندگی، سُہ اوس قرآن مُطابق آسان، سُہ ٲس قرآن نٮ۪بر کینٛہہ۔ مگر رسول پاک صلی اللہ علیہ وسلم فرمو، اکھ دور واتہِ سُہ، ولا يبقى من القرآن إلا رسمه۔ قرآن کریم آسہِ، اَمِکۍ نقوش آسن، عبارات آسن، اَمچہِ آیتہٕ آسن موجود، مگر قرآن کریم چٮ۪ن آیاتن پٮ۪ٹھ آسہِ نہٕ عمل گژھان، عمل آسہِ نہٕ گژھٲنی۔ اور سُہ چھُ آز وٕچھان، قرآن کریٖمٕچ ساروی کھۄتہٕ بٔڑ آیت یُس چھُ، أکِس صفس پٮ۪ٹھ چھِ آیت کریٖمہ، سُہ چھُ لین دین کِس معاملس۔ سُہ چھُ نماز ہٕنٛدِس بارس منٛز کینٛہہ، سُہ چھُ روزن ہٕنٛدِس بارس منٛز کینٛہہ، سُہ چھُ زکوٰۃ کِس بارس منٛز کینٛہہ، سُہ چھُنہٕ حج کِس بارس منٛز کینٛہہ۔ سُہ کتھ بارس منٛز چھُ؟ لین دین کِس بارس۔ يا أيها الذين آمنوا إذا تداينتم بدين إلى أجل مسمى فاكتبوه۔ یہِ چھُ بٔڑ آیت کریٖمہ، قرآن کریٖمس ساروی کھۄتہٕ بٔڑ آیت سورہ بقرہ۔ یہِ آیت کتھ بارس منٛز چھِ؟ لین دین کِس بارس منٛز۔ قرآنس منٛز چھِ یہِ آیت لیکھِتھ، مگر اَمہِ مُطابق چھِنہٕ سٲنۍ معاملاتٕے نٮ۪بر کِہیٖنۍ۔ چھِ أسۍ آز وٕچھان، بالکل آز موجودہ حالاتن منٛز، موجودہ دورس منٛز چھِ أسۍ وٕچھان، اَمہِ مُطابق چھِی نہٕ أسۍ کران لین دین۔ اگر اَسہِ پانہٕ ؤنۍ لین دین کرُن آسہِ، پتہٕ لیکھو أسۍ، گواہ تھاوو أسۍ، تحریر بناوو أسۍ، یِم چیٖز چھِنہٕ أسۍ کرٲنی۔ اور یِتھے کٔنۍ چھُ قرآن کریٖمن کوٚر تفصیٖل سۭتۍ بیان وراثتُک مسلہٕ۔ وراثت کِس معاملس منٛز چھِ بٔڑۍ بٔڑۍ یِم دیٖندٲری ہُنٛد دعویٰ کران، دپان أسۍ چھِ واریاہ بٔڑۍ دیٖندار، مگر ییٚلہِ وراثت بٲگراونُک مسلہٕ یِوان، قرآن مُطابق نہٕ وراثت تقسیٖم گژھان، شریعت مُطابق نہٕ وراثت تقسیٖم گژھان۔ یِہوٚے گوٚو ولا يبقى من القرآن إلا رسمه۔ قرآنس منٛز چھِ یِم آیات موجود، مگر مُسلمان چھِنہٕ پننہِ عملی زندگی منٛز یِمن احکامن جاے دِوان۔ یِتھے کٔنۍ ییٚلہِ أسۍ غور و فکر کرو واریاہن چیٖزن، بلکہ وۄنۍ روٗد نمبر وار وار یِن، أقيموا الصلاة، آتوا الزكاة، یہِ تہِ لوٚگ وار وار نیرُن۔ نماز کٔژ پٔرسنٹ چھِ أسۍ پران؟ پتہٕ اوسُس بہٕ أتھۍ پٮ۪ٹھ عرض کران کہِ مسجد شریٖفٕچ آبٲدی کیٛاہ چیٖز چھِ۔ صف کرو درست، پتھ کُن یِم لوٗکھ چھِ تِمن برونٛہہ کُن صف پنٕنۍ آسو سۭتۍ سۭتۍ درست کران۔ تہٕ بہٕ اوسُس عرض کران یِہوٚے کتھ، یہِ چھِنہٕ کانٛہہ معموٗلی موضوع کینٛہہ۔ دراصل چھِ سانہِ سماجٕچ بہتری، سانہِ سماجُک رُژر، سانٮ۪ن گرن ہٕنٛز بہتری اور سانٮ۪ن گرن ہُنٛد رُژر، رُت ماحول اور سانہِ نیٚبرٕ کِنۍ یُس زندگی چھِ، یُس بہٕ وُنہِ اوسُس عرض کران، سٲنۍ معاملات چھِ، سون طرزِ زندگی چھُ، یہِ چھُ سورُے جُڑِتھ کتھ سۭتۍ؟ مسجد شریفس۔ مسجد شریفس منٛز چھِ یِمن چیٖزن ہٕنٛز تعلیٖم تہٕ تربیت مِلان۔ اور مسجد شریف چھِ آمٕژ بناونہٕ اَمی خٲطرٕ۔ اور أسۍ چھِ وٕچھان باقٲعدٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز مبارک زندگی منٛز، یُس بہٕ پٔتمہِ جمعہ تہِ اوسُس عرض کران کہِ ساروی کھۄتہٕ زیادٕ توجہ یُس دِژ رسول پاک صلی اللہ علیہ وسلم، سُہ کتھ پٮ۪ٹھ دِژٕن؟ مسلمان ہٕنٛز بستی منٛز کیٛاہ گژھِ بنٕنۍ گۄڈٕنیتھ؟ مسجد شریف۔ یِم چھِ تعمیٖر پٮ۪ٹھ دیُتُکھ زور۔ اور تعمیٖر علاوٕ پتہٕ کٔرٕکھ کٲم، مسجد شریفُک اکھ نظام اکھ ترٛووُکھ اُمتس برٛونٛہہ کنہِ، مسلمانن برٛونٛہہ کنہِ۔ مسجد شریفس منٛز کیٛاہ کٲم چھِ اَسہِ کرٕنۍ؟ اَمہِ سٔمِتھ کیٛاہ چھُ اَسہِ کرُن؟ سُہ فرمو رسول اللہ صلی اللہ علیہ وسلم، تِم مسجد شریف چھِ بناونہٕ یِوان کَمہِ خٲطرٕ؟ نماز پرنہٕ خٲطرٕ، ذکر اللہ خٲطرٕ، تعلیٖم خٲطرٕ، تربیت خٲطرٕ۔ اور رسول پاک صلی اللہ علیہ وسلم ہٕنٛدِ مبارک دورس منٛز آسہٕ مسجد نبویس منٛز یِتھ کٔنۍ باجماعت نماز ٲس ادا گژھان، یِتھے کٔنۍ ٲس قرآنٕچ تعلیٖم تہِ گژھان۔ قرآن پاک اوس یِوان پرناونہٕ، احادیث مبارکن ہُنٛد درس اوس یِوان دِنہٕ، اور باقٲعدٕ اوس مسجد نبویس منٛز اکھ چبوترا، یتھ تاریخ اسلامس منٛز ونان چھِ صفہ۔ اتھ منٛز ٲسۍ صحابہٕ صٲب تعلیٖم تہٕ تربیت حٲصِل کران۔ اتہِ ٲسۍ درس دِوان جناب رسول کریم۔ یِم صحابہٕ صٲب ٲسۍ دۄہس نیران، کماوان ٲسۍ، محنت ٲسۍ کران۔ یہِ کیٛاہ سا ضروٗرت آسہِ ہے، سُہ ٲسۍ پوٗرٕ کران، پانہٕ ٲسۍ کران، محنت ٲسۍ کران۔ یِتھے کٔنۍ یِم مالدار حضرات ٲسۍ، تِم ٲسۍ مدد تہِ کران، تعاوُن تہِ کران۔ یِہٕنٛز کٲم ٲس، یِم ٲسۍ باقٲعدٕ اتھ چبوترس منٛز روٗزِتھ دیٖنٕچ تعلیٖم حٲصِل۔ اور یِم تہِ وفوٗد یِوان ٲسۍ، اسلام ٲسۍ قبوٗل کران، نٔے نٔے ٲسۍ یِوان دٲیرِ اسلامس منٛز، یِم ٲسۍ باقٲعدٕ ہیٚچھان مُسلمان بٔنِتھ کِتھ کٔنۍ چھِ اَسہِ زندگی گُزارٕنۍ، آداب کیٛاہ چھِ، حلال کیٛاہ چھِ، حرام کیٛاہ چھِ، جٲیز کیٛاہ چھِ، ناجٲیز کیٛاہ چھِ، حق کیٛاہ چھِ، ناحق کیٛاہ چھِ۔ یہِ سٲرٕے تعلیٖم ٲس اَتھ صُفس منٛز۔ یہِ اوس باقٲعدٕ منٛز یِتھے کٔنۍ اوس اکھ دۄہ آمُت مخصوٗص کرنہٕ، چوٗنٛکہِ مخلوٗط نظامِ تعلیٖم، ییٚمِچ أسۍ خرٲبی آز محسوٗس کران چھِ جایہِ جایہِ، یُس تہِ اَسہِ آز بے حیٲیی، بے شرمی نٮ۪برۍ کِنۍ نظرِ یِوان چھِ، بے راہ روی نظرِ یِوان چھِ، اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ دخل یُس مخلوٗط نظامِ تعلیٖم چھُ، یُس اسلامن ہرگز تہِ پسنٛد چھُنہٕ کوٚرمُت۔ اتہِ اوس تعلیٖم ہُنٛد نظام۔ بۄدوارِ دۄہ اوس مستوٗراتن میلان درس۔ باقین دۄہن کٕم ٲسۍ ہیٚچھان؟ مرد ٲسۍ ہیٚچھان دیٖنی تعلیٖم۔ اور بۄدوارِ دۄہ اوس میلان مستوٗراتن درس، تِہنٛدِ خٲطرٕ اوس باقٲعدٕ اژنُک دروازٕ الگ آسان۔ نیرنُک دروازٕ بالکل وَتھ مُتعین، اَپٲرۍ اوس نہٕ مردن یُن گژھُن آسان۔ پتہٕ روٗدُے نہٕ بہرحال یہِ نظامٕے کینٛہہ، یہِ سسٹمٕے روٗد نہٕ کینٛہہ، حالات تہِ بگڑے۔ مگر تَمہِ وقتہٕ اوس رسول اللہ صلی اللہ علیہ وسلم مبارک دورس منٛز اوس باقٲعدٕ نظمہٕ مستوٗراتن تعلیٖم دِنہٕ۔ یِتھے کٔنۍ اوس مسجد نبویس منٛز یِم تہِ مسٲیِل ٲسۍ یِوان، یِم تہِ مُسلمانن ہٕنٛدۍ متنازعہ معاملات ٲسۍ یِوان، اَسہِ کوکُن چھُ رجوع کرُن متنازعہ معاملاتن منٛز؟ دیٖن اسلامس، شریعتس۔ سون دیٖن چھُ مکمل اکھ نظام حیات اکھ، مکمل اکھ ضابطۂ حیات اکھ۔ یہِ چھُنہٕ مُسلمانس صرف نمازٕے یٲژ ہیٚچھناوان، یہِ چھُنہٕ روزے یٲژ ہیٚچھناوان کِہیٖنۍ، یہِ چھُ عدالتی نظام دیُتمُت دُنیاہس۔ عدالتن ہُنٛد نظام کیٛاہ گژھِ، کِتھ کٔنۍ چھُو تۄہہِ فٲصلہٕ کرٕنۍ۔ یُتھُے لُکن ہٕنٛدۍ، مُسلمانن ہٕنٛدۍ متنازعہ معاملات تۄہہِ برٛونٛہہ کنہِ یِن، یِمن متنازعہ معاملاتن ہُنٛد حل کِتھ کٔنۍ چھُ کرُن؟ یُس قرآنن ووٚن، "فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔" یہِ حُکم چھُ وٕنکیٚنس تہِ۔ قرآن کریمس منٛز چھِ آیت موجود، مگر أسۍ چھِنہٕ وٕنکیٚنس شریعتس کُن معاملات حل کرنہٕ خٲطرٕ رجوع کران۔ أسۍ چھِ پیٖسان پنُن پان 20 20 ؤرین، 30 30 ؤرین پونٛسہٕ خرٕچ کران، اَپُز وَنان، اَمہِ خٲطرٕ عجیٖب عجیٖب وَتہٕ اختیار کران، عدالتن منٛز 30، 30، 40، 40 ؤری گُزاران، مسلہٕ نہٕ حل گژھان۔ اگر أسۍ، یہِ کیٛازِ چھُنہٕ مسلہٕ حل گژھان؟ دراصل چھُنہٕ مُسلمان، چاہے یہِ مُدعی آسہِ یا مُدعا علیہ آسہِ، تِم چھِ دۄشوے غلط آسان۔ یِم چھِنہٕ ہرگز تہِ یژھان کینٛہہ اَسہِ گژھِ لَگُن پَے حق کیٛاہ چھُ تہٕ ناحق، صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ اگر مُدعیَس لَگہِ پَے میون دعویٰ چھُنہٕ درست کینٛہہ، أمِس یہِ چھُ زانان اَصٕل پٲٹھۍ میون یہِ دعویٰ یُس بہٕ مُطالبہٕ کران چھُس، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ گژھِ مُسلمان آسنٕکۍ حیثیت یہِ سمجھُن، مےٚ پَزِ نہٕ غلط دعویٰ کرُن۔ بہٕ چھُس وَنان لُکہٕ ہٕنٛدِس زٔمیٖنَس، یہِ چھُ میون زٔمیٖن۔ بہٕ چھُس وَنان لُکہٕ ہٕنٛدِس چیٖزَس، یہِ چھُ میون چیٖز۔ بہٕ چھُس فلٲنِس حقَس منٛز غلط مُطالبہٕ کران، یہِ چھُ میون، حالانکہِ أمۍ سُنٛد چھُ یہِ۔ مگر أمِس چھِ پَے، مےٚ چھُ اثر رسوٗخ، مےٚ چھِ پونٛسہٕ۔ اَتھ پونٛسہٕ کِس بُنیادَس پٮ۪ٹھ موجوٗدہ دورَس منٛز یِم تہِ مسٲیِل نٮ۪بٕرۍ کِنۍ حل گژھان چھِ، یِم تہِ أسۍ وٕچھان چھِ، یَتھ منٛز کَتھ بوزنہٕ یِوان چھِ نٮ۪بٕرۍ کِنۍ، تِم چھِ صرف پونٛسہٕ والٮ۪ن ہٕنٛز کَتھ بوزان۔ نٮ۪برٕ چھُ پونٛسہٕ وٲلی پَنٕنۍ معاملات برونٛہہ کُن پَکناوان، یِتھ کٔنۍ تِمَن مرضی، اَپُز ٲسِن معاملہٕ یا تِم چھِ پننہِ پونٛسہٕ سۭتۍ تگان مانراوُن، برونٛہہ کُن پکناوُن پنُن مسلہٕ۔ اور تِمے چھِ زینان اکثر و بیشتر قٲضی۔ یُس بِچارٕ ہُہ غریٖب آسہِ، سُہ ٲسِن حقس پٮ۪ٹھ، پزرس پٮ۪ٹھ، تٔمۍ سٕنٛدِس حقس منٛز چھُنہٕ فٲصلہٕ گژھان نٮ۪برٕ کِنۍ وٕچھِتھ۔ توے ووٚن قرآنن، یِتھ کٔنۍ چھُنہٕ مومنن مُسلمانن آو وننہٕ، اَمیُک درس اوس میلان مسجد نبوی پٮ۪ٹھ۔ اور باقاعدٕ اوس دارالافتاء والقضاء، اسلٲمی عدالت ٲس چلان کتہِ؟ مسجد نبوی۔ پتہٕ گٔے یِم شعبہٕ بہرحال الگ الگ۔ مدھم وقتُک ونو یہِ کہِ مسجد ہُنٛد دٲیرٕ کوٗتاہ وسیع اوس۔ اللہ تعالیٰ چھُ فرمان، وٕنکیٚنَس تہِ چھُ قرآنِ کریٖمَس منٛز آیت، بلکہِ اللہ تعالیٰ فرمان، "فلا وربك لا يؤمنون۔" یِتھ کٔنۍ مومن مُسلمان سٕنٛدِس امتحانس ٹیسٹ گژھان چھُ، ییٚمہِ ساتہٕ مؤذن پران چھُ، "حي على الصلاة، حي على الفلاح"، یا مؤذن پران چھُ، "الله أكبر، أشهد أن لا إله إلا الله"۔ مؤذن چھُ پانٛژن وقتن مسجد منٛز دِوان اذان۔ یہِ اذان چھِ سانیو محلن منٛز بُلند گژھان، مسجدو پٮ۪ٹھ یہِ اذان۔ اَتھ منٛز چھُ خداے سٕنٛدِ عظمتُک، کبریٲیی ہُنٛد، بڑٲیی ہُنٛد، وحدانیتُک اعلان سپدان۔ اور یِتھَے کٔنۍ چھِ جناب رسول اللہ صلی اللہ علیہ وسلم نبوتُک، رسالتُک اعلان سپدان۔ اَتہِ چھُ مومن مُسلمانس امتحان گژھان، یہِ ژھٕنیا پنُن کاروبار، ترٛایہِ یہِ اَتی، یہِ ترٛایہِ پنٕنۍ کٲم اَتی اور یی مسجد شریفس، مسجد شریف چندٕ گژھِ بھرپوٗر تعاوُن کرُن۔ اَتہِ چھُ مومن مُسلمانس امتحان اور دُنیا چھُ یہِ دارالامتحان۔ اللہ تعالیٰ فرماو قرآنِ کریٖمس منٛز، "أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين۔" یوٗتُے پزِ نہٕ لوٗکن سونٛچُن کینٛہہ، اَسہِ پوٚر کلمہٕ، دٲیرٕ اسلامس منٛز گٔے دٲخل، بس اَسہِ نیوٗ سورُے طے کٔرِتھ، وۄنۍ چھَنہٕ مزید کینٛہہ کرنٕچ ضروٗرت۔ نہ، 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 یہِ چھِ غلط فہمی۔ کلمہٕ پٔرِتھ گوٚو اکھ انسان دٲیرٕ اسلامس منٛز دٲخلہٕ۔ دٲخلہٕ میلیو أمِس یِم کلمات پٔرِتھ۔ أمۍ کوٚر نہٕ طے وُنہِ کِہیٖنۍ سورُے۔ طے کَرِ یہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ قدمس قدمس پٮ۪ٹھ شریعتٕکۍ احکامات، دیٖنٕکۍ ضٲبطہٕ اور اکھ بہتریٖن مُسلمان بنہِ، بہتریٖن انسان بنہِ۔ تَمہِ ساتہٕ ہیٚکہِ یہِ ؤنِتھ کہِ نہ، بہٕ چھُس کامیٲبی حٲصِل کران، بہٕ چھُس کمال حٲصِل کران اور مےٚ چھُ دُنیاہَس منٛز کینٛہہ نفع میلان۔ اللہ تعالیٰ فرمان، "وَلَقَدْ فَتَنَّا الَّذِينَ مِنْ قَبْلِهِمْ۔" وَلَقَدْ فَتَنَّا الَّذِينَ مِنْ قَبْلِهِمْ فَلَيَعْلَمَنَّ اللَّهُ الَّذِينَ صَدَقُوا وَلَيَعْلَمَنَّ الْكَاذِبِينَ۔ اللہ تعالیٰ فرماوان، اَمہِ برونٛٹھ تہِ چھُ اللہ تعالیٰ ہن دیُتمُت مُسلمانن پرٛٮ۪تھ کُنہِ دورس منٛز زندگی گُزارنہٕ خٲطرٕ دیٖن۔ تِمن آو اسلامُک یہِ طرزِ عمل سمجھاونہٕ۔ اسلام کِژھ زندگی چھِ یژھان تۄہہِ نِش؟ اور اللہ تعالیٰ ہن ہیوٚت پرٛٮ۪تھ کُنہِ دورس منٛز مُسلمانن امتحان، کٕم چھِ پٔزۍ زیٖرۍ اَتھ دعوس منٛز، أسۍ چھِ مومن تہٕ مُسلمان، أسۍ چھِ ٲخرتس پٮ۪ٹھ یَس تہٕ پَس یقیٖن تھاوان۔ کٕم چھِ پٔزۍ اور کٕم چھِ یہِ صرف زبٲنی دعویٰ کران، عملاً چھِ یہِ صحیح یِہُنٛد یہِ دعویٰ۔ اللہ تعالیٰ چھِ آزماوان، اَسہِ تہِ چھُ آزماوان۔ تو ییٚمہِ ساتہٕ مسجد منٛز اذان گژھان چھِ، ییٚمہِ ساتہٕ تہِ چھِ امتحان۔ یِتھَے کٔنۍ ییٚلہِ اَسہِ گَرَس منٛز کانٛہہ معاملہٕ کھڑا گژھِ، اختلاف گژھان چھُ کُنہِ تہِ معاملَس منٛز، اَتہِ آو وننہٕ، "فلا وربك لا يؤمنون"۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہٕنٛدِس رۄبہٕ سُنٛد قسم، یِمن مومن مسلمان ہٮ۪کن نہٕ توٚتام مکمل مومن مسلمان بٔنِتھ، "حتى يحكموك فيما شجر بينهم"، یوٚتام نہٕ یِم پنٕنۍ فٲصلہٕ نِن، متنازع معاملات نِن کوٚت؟ جناب رسول کریم۔ پتہٕ ٲسۍ تِم خلفائے راشدین نِش، صحابہ صٲبن نِش، اور پتہٕ وٕنکیٚنس چھُ حکم علماء نِش نِیِو، یِم مستند عٲلم آسن، یِمو اتھ منٛز تخصص حٲصِل کوٚرمُت چھُ یتھ سبجیکٹس منٛز، فقہ اسلامس منٛز، مفتی چھُ، مستند عٲلم چھُ، تِمنٕے نِش کٔرِو مسلہٕ۔ یہِ چھِنہٕ ہر کس و ناکس سٕنٛز کٲم چھَنہٕ فتویٰ دِنۍ آسان۔ آز بنے سٲری مفتی، آز چھِ سٲری فتویٰ دِوان۔ آز اگر کٲنٛسہِ معموٗلی کِتاب پٔرمٕژ چھِ، سُہ چھُ وَنان، بہٕ بَنیوس مُفتی، حالانکہ یہِ چھُ واریاہ نازُک باب، یہِ چھُ واریاہ مُشکِل وَتھ اَکھ۔ فتویٰ دیُن چھُنہٕ کانٛہہ معموٗلی کٲم آسان۔ تَوَے چھِ یُس عالم فاضل آسان چھُ، اگر تُہۍ تٔمِس ؤنِو فتویٰ دِیِو، نَتہٕ چھِ تِم آسان 8، 9 ؤرِین پوٚرمُت، تٔمِس ڈگری آسان، تٔمِس چھُ آسان محنت کٔرمٕژ، تٔمِس چھُ قرآن تہِ پوٚرمُت، حدیث تہِ پوٚرمُت، باقٕے علوم اسلامیہ تہِ پٔرمٕتۍ، مگر تٔمِس چھُنہٕ افتاہُک ذٔریعہٕ آسان دیُتمُت کہِ سُہ وَنان، بہٕ نہ حض دِمٕے نہٕ فتویٰ۔ اچھا، ییٚتہِ چھِ عام کِتاب، اردو کِتاب آسان پٔرمٕژ تٔمۍ، تٔمِس چھِ پوٗرٕ پٲٹھۍ سُہ کَتھ تہِ آسان سَمجھَس منٛز آمٕژ کہِ نٮ۪بٕرۍ کِنۍ دِوان وَتَن پٮ۪ٹھ فتویٰ۔ تہٕ یَتھ منٛز آو وَننہٕ، "فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم"۔ وۄنۍ ایٖمانُک ٹیسٹ چھُ تَمہِ ساتہٕ تہِ گژھان، ییٚلہِ یِمَن گَرَس منٛز کانٛہہ تنازٕ پٲدٕ گژھان چھُ، ییٚلہِ یِمَن کانٛہہ جھگڑٕ پٲدٕ گژھان چھُ۔ آز ییٚلہِ أسۍ یِوان چھِ شریعتَس نِش، اَتہِ تہِ گوٚو اگر من مطابق آسہِ شریعتُک حُکم، دَپان، یہِ حض گوٚو واریاہ اَصٕل، یہِ حض چھِ دیٖنِ رحمت۔ اگر پننِس ذاتس فٲیدٕ میلیو، اگر باسان چھُ، یہِ گژھِ تَمہِ ساتہٕ تہِ وَنُن دیٖنِ رحمت، اگر أمِس خلاف فٲصلہٕ یِوان چھُ، کیٛازِ زٕے شرطہٕ چھِ۔ یا تہِ آسہِ، یُس یہِ فٲصلہٕ دِنہٕ آسہِ، یہِ آسہِ أکِس پارٹی ہٕنٛدِس حقس منٛز، بیٚکِس آسہِ مُخٲلِف۔ یُتھ چھُنہٕ کُنہِ جایہِ فٲصلہٕ کہِ دُشوَے دَپان، سُہ میٲنِس حقس منٛز تہِ گوٚو میٲنِس۔ مگر مُسلمانَس چھُ یِہوٚے سَمجھُن، یَس خلاف گوٚو، سُہ دَپہِ، بہٕ گوٚوُس کامیاب، میٲنۍ ٲخرتٕچ زندگی بَنیٛاے بہتر، پگاہ روزِ محشرس منٛز گژھِ نہٕ مےٚ رُسوٲیی کِہیٖنۍ، کیٛازِ مےٚ کوٚر پَنُن فٲصلہٕ قرآن تہٕ سُنت مُطابِق۔ بہٕ چھُس مطمئن، مےٚ کوٚر نہٕ غلط یہِ کِہیٖنۍ۔ اور یِتھَے کٔنۍ یَس أسۍ حقس منٛز گوٚو، سُہ تہِ گژھِ خۄداے سُنٛد شُکر ادا کَرُن، سُہ گژھِ وۄٹہٕ تُلُن کِہیٖنۍ، ہے، مےٚ زیوٗن ژےٚ ہورٕ، یِتھ کٔنۍ أسۍ آز کَران چھِ۔ اللہ تعالیٰ فرماوان، یِمن معاملاتن منٛز تہِ چھُ مومن مسلمان امتحان گژھان۔ یِم گژھنو تۄہی جج بناوٕنۍ، حٲکِم بناوٕنۍ، تۄہی اَتہِ فٲصلہٕ کرُن۔ اور ییٚمہِ ساتہٕ تُہۍ فٲصلہٕ دِیِو، "فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما"۔ اور پتہٕ ییٚلہِ تُہۍ فٲصلہٕ دِیِو، پتہٕ گژھن نہٕ یِم کانٛہہ أنٛدرٕ کانٛہہ تکلیٖف محسوٗس کرٕنۍ ییٚمہِ فٲصلہٕ سۭتۍ، کانٛہہ دُکھ گژھِ نہٕ یِمن لگُن۔ اچھا، ییٚتہِ ییٚلہِ کٲنٛسہِ خلاف فٲصلہٕ لگان چھُ، أمِس چھُ یِوان وننہٕ، ہے، یتھ وراثتس منٛز چھُنہٕ شرعی طور چون حق، یا یہِ چیٖز چھُنہٕ چون حق، یہِ چھُ فلٲنۍ۔ دپان، او، ییٚمۍ مولوی صٲبس کیٛاہ تام کتھ أمِس سۭتۍ کٔرمٕژ، کیٛاہ تام تعلقات چھِ، کیٛاہ تام دٔلیٖل چھِ۔ یہِ چھُ سانہِ ایٖمانُک معیار۔ مگر قرآن ونان، دپان، ہٮ۪کن قبر تیٖتِس کالس کامل مکمل مومن مسلمان بٔنتھٕے کینٛہہ، ییٖتِس کالس یِم شریعتس برونٛہہ کنہِ پنُن فٲصلہٕ نِن۔ پتہٕ ییٚلہِ شریعتُک فٲصلہٕ یی، "ویسلموا تسلیما"، پتہٕ گژھن یِم بڑٕ خوشی خوشی، رٕتۍ پٲٹھۍ، جان پٲٹھۍ، دِلہٕ سۭتۍ گژھن یہِ فٲصلہٕ تسلیٖم۔ تہٕ یہِ دارالافتاء والقضاء تہِ اوس مسجد نبوی سٕے منٛز، درسگاہ تہِ، تعلیٖم تربیت تہِ ٲس اَتی گژھان۔ اچھا، وفد یِم نیران ٲسۍ تبلیغ خٲطرٕ، اور یِتھَے کٔنۍ جہاد خٲطرٕ، جدوجہد خٲطرٕ، محنت خٲطرٕ، کوٗشش خٲطرٕ، خۄداے سٕنٛز وَتہِ منٛز تِم جہادٕکۍ یِم وفود نیران ٲسۍ، تِم کَتہِ پٮ۪ٹھ ٲسۍ نیران؟ تِم ٲسۍ مسجد نبوی۔ گویا مرکزیت ٲس مسجد شریفس ٲسۍ۔ اور باقٲعدٕ ٲسۍ جناب رسول اللہ صلی اللہ علیہ وسلم فجرٕ پتہٕ صحابہ صٲبن ہٕنٛدۍ معاملات بوزان، پرٛژھان، ٹھیٖک پٲٹھۍ چھُوا؟ کانٛہہ پریشٲنی ما چھِ؟ کانٛہہ معاملہٕ ما چھُ؟ پتہٕ ٲسۍ سوال کران صحابہ صٲب۔ یِتھَے کٔنۍ ٲسۍ یِم آیاتِ کریٖمہ نٲزِل آسہٕ گژھان، تِم ٲسۍ بیان کران، تلاوت کران جناب رسول کریم صلی اللہ علیہ وسلم۔ کٕمن برونٛہہ کَنہِ؟ صحابہ صٲبن۔ صحابہ صٲب ٲسۍ یِم آیات بوزان غورٕ سۭتۍ۔ یِتھَے کٔنۍ ٲسۍ مسٲیِل بوزان، مختلف دیٖنٕکۍ معاملات ٲسۍ أسۍ پَتان۔ آز وٕچھو أسۍ، اَسہِ کوتاہ چھُ پَنُن تعلق مسجد شریٖفَس سۭتۍ کم۔ ییٚلہِ تہِ جناب رسول کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ تہِ وٕچھُن کانٛہہ مُسلمان، أمِس چھُ مسجد سۭتۍ وابستہٕ، أمِس چھُ مسجد سۭتۍ تعلق، أمِس چھُ مسجد سۭتۍ محبت، یہِ چھُ مسجد سۭتۍ بیٚہوان، مسجد منٛز دیٖنٕچ کتھ اصل پٲٹھۍ بوزان، اطمینان سۭتۍ نماز پران۔ اگر اتہِ دیٖنٕچ کانٛہہ موضوع وۄتھان چھُ، کتھ وۄتھان چھُ، یہِ چھُ غورٕ سۭتۍ یہِ کتھ بوزان، یہِ چھُ مسجد شریف منٛز تنگ یِوان۔ أمِس متعلق دِیِو گوٲہی، یہِ چھُ مومن مسلمان۔ اور اگر مسلمانس مسجد شریفس سۭتۍ وابستگی چھِ، أمِس چھُنہٕ تعلقٕے مسجد شریفس منٛز، اگر یہِ بیٚہوان تہِ چھُ، یُس وننہٕ آو أکِس منافقس، ییٚلہِ سُہ مسجد منٛز اژان چھُ، گۄڈٕنیتھ چھِنہٕ تٔمۍ سٕنٛز قدم مسجد کُن وۄتھٲنی۔ اگر وۄتھان تہِ چھُ، بادلے ناخواستہ دِل چھُس یہِ یژھان کہِ پتہٕ چھُ سُہ کنڈٮ۪ن پٮ۪ٹھ آسان بِہِتھ۔ دپان، کر مۄکلی نماز، امام صٲب کر پھِرِ سلام تہٕ سُہ چھُ تُلان کینٛہہ، ژلان چھُ مسجد۔ تہٕ دراصل بہٕ اوسُس عرض کران، اسلامس منٛز چھِ مسجد ہٕنٛز واریاہ اہمیت۔ مسجد ہٕنٛز آبٲدی کتھ چھِ ونان؟ مسجد چھِ اَسہِ پرٛٮ۪تھ کُنہِ اعتبار آباد۔ اتھ مسجد چھِ اَسہِ مکمل حق دیُن۔ اتہِ چھِ باقٲعدٕ دینی مجالس قٲیِم کرٕنۍ۔ اتہِ چھِ یہِ حظ یہِ قرآن درس، درس قرآن، درس حدیث، مسائل گژھن مسجد شریف منٛز بیان۔ باقٲعدٕ گژھِ تعلیٖم تربیت، اگرچہِ وٕنکیٚن کہِ دورس منٛز الحمدللہ مدارس الگ چھِ ییٚمہِ خٲطرٕ، دارالافتاء والقضاء چھِ الگ، یِم سٲری شعبہٕ چھِ الگ، مگر توتہِ چھِ اَسہِ مسجد شریفس منٛز تہِ اہتمام بناوُن۔ اتہِ گژھو نہٕ أسۍ شور و غل کرٕنۍ۔ آز چھِ أسۍ شکایتہٕ یِوان، دپان لڑٲے گٔے مسجد شریفس منٛز فلٲنۍ جایہِ۔ کتھ چیٖزس پٮ۪ٹھ حظ گٔے مسجد شریفس منٛز لڑٲے؟ اکھ اوس اکہِ پارٹی ہُنٛد نفر، بیٛاکھ اوس بیٚکہِ پارٹی۔ اکھ اوس أکِس پارٹی سۭتۍ، بیٛاکھ اوس بیٚکہِ جن سنگھن سۭتۍ پکان، بیٚیہِ باقین پارٹین سۭتۍ پکان۔ یِمن ٲس پانہٕ ؤنۍ لڑٲے، کٔرٕکھ مسجد شریفس منٛز لڑٲے۔ اور وۄنۍ چھِ ونان اکھ جماعت، أسۍ پرو ہیٚرِ جماعت، بیٛاکھ چھُ ونان أسۍ پرو بۄنہٕ۔ أسۍ پرو نہٕ یِمن سۭتۍ نماز کینٛہہ، یِم چھِنہٕ پران یِمن سۭتۍ نماز کینٛہہ۔ آب چھُ آبُک لڑٲے، آب لڑٲے چھِ واتان۔ نیٚبرۍ کِنۍ گٔے مستوٗراتن دۄن لڑٲے آبس پٮ۪ٹھ۔ یِم مسلہٕ تہِ یِوان، یِم گرٕ وٲلۍ ونان دوٗشوَے، دپان، وۄنۍ پرو نہٕ أسۍ دعوت کھٮ۪نم، سالہٕ بتہٕ کھٮ۪ن یتھ جایہِ أکسٕے ترٛامہِ منٛز۔ مگر مسجد شریفس منٛز بیٚہن نہٕ أکسٕے صفس منٛز۔ چھُ عجیٖب کتھ۔ ییٚلہِ دعوتس منٛز کھٮ۪ن، بتہٕ کھٮ۪ن أکسٕے جایہِ، أکسٕے ترٛامہِ منٛز، تتہِ چھِنہٕ کانٛہہ لڑٲے۔ لڑٲے کتہِ چھِ؟ مسجد شریف۔ أتھۍ فرموو جناب رسول کریم صلی اللہ علیہ وسلم، ٲخر زمانس منٛز کیٛاہ گژھِ؟ مساجدهم عامرة وهي خراب من الهدى۔ مسجد آسہِ ظٲہری لحاظ تِمو اصل پٲٹھۍ تعمیٖر کٔرمٕژ، آباد کٔرمٕژ، مگر یُس اصل آبٲدی مسجد شریفٕچ چھِ، اتہِ کیٛاہ گژھِ گژھُن؟ ہدایتُک درس گژھِ اتہِ دیُن، ہدایت ہٮ۪تھ گژھان لوٗکھ نیرٕنۍ، اور پتہٕ گژھان نیٚبرۍ کِنۍ تہِ یِم، یہِ دُکاندار گژھِ بہتریٖن دُکاندار آسُن۔ یہِ حظ یہِ مُلٲزِم گژھِ بہتریٖن مُلٲزِم آسُن، یہِ زٔمیٖندار گژھِ بہتریٖن زٔمیٖندار آسُن، یہِ ہمسایہِ گژھِ بہتریٖن ہمسایہِ آسُن، یہِ رشتہٕ دار گژھِ بہتریٖن رشتہٕ دار آسُن، یہِ مول گژھِ بہتریٖن مول آسُن، اولاد گژھِ بہتریٖن اولاد آسُن، خاندار گژھِ بہتریٖن خاندار آسُن۔ یہِ سورُے سبق کتہِ پیٚیہِ أمِس؟ یہِ اوس أمِس مسجد شریفس منٛز حٲصِل کرُن، مگر یہِ چھُنہٕ مسجد شریفس منٛز یِم چیٖز حٲصِل کرنٕچ کوٗشِش کران۔ یِہوٚے فرموو جناب رسول کریم صلی اللہ علیہ وسلم، مساجدهم عامرة، مسجد آسو تِمو آسہِ سمجھمُت یِہوٚے یِم گامن بنوو مسجد شریف۔ اچھا، یِم چھا تیٚلہِ سانہِ کھۄتہٕ بٔڑۍ؟ یِم چھا سانہِ کھۄتہٕ اصل لاگان کران؟ یِم چھا سانہِ کھۄتہٕ اصل کھٮ۪وان چٮ۪وان؟ سٲنۍ مسجد گژھِ یِہنٛدِ کھۄتہٕ بٔڑ آسٕنۍ۔ اتھ منٛز آسہِ مان اکھ أکِس۔ برونٛٹھ آسن نیرنٕچ کوٗشِش کران، عٲلی شان مسجد آسن بناوان، مگر وهي خراب من الهدى، ہدایت نِش آسن مسجد شریف۔ آز چھُنہٕ اَسہِ سمجھمُتٕے کِہیٖنۍ مسجد شریف مقصد کیٛاہ چھُ، یہِ مسجد کیٛاہ چھِ اَسہِ پُکاران، اور پتہٕ وٕچھو أسۍ اختلافات کۭتیاہ چھِ آز، لڑٲے جھگڑٕ کیٛاہ چھِ، معموٗلی جھگڑن پٮ۪ٹھ چھِ مسلکی مساجد چھِ، گھریلو تنازعن پٮ۪ٹھ چھِ الگ الگ مسجد کٔرمٕژ، سارے مسجد چھِ اَسہِ پُکاران وٕنکیٚنَس آواز دِوان۔ اے مومنو، مسلمانو، یُس تۄہہِ پٮ۪ٹھ عالمس منٛز عذاب چلان چھُ، یُس تُہۍ پریشٲنی ہٕنٛز زندگی گُزاران چھُ، اتھ منٛز چھُ اکھ کتھ یہِ، تُہۍ چھِو نہٕ مسجد شریفن ہُنٛد حق ادا کران۔ تۄہہِ چھُنہٕ مسجد شریفن سۭتۍ سُہ تعلق کِہیٖنۍ، سُہ وابستگی کِہیٖنۍ، سُہ حق، سُہ ذمہ دٲری نِبوو نہٕ مسجدن متعلق کِہیٖنۍ، یُس ذمہ دٲری تۄہہِ پٮ۪ٹھ عٲیِد گژھان چھِ۔ ییٚلہِ سانہِ مسجد اصل آسن، آباد آسن، رٕتۍ پٲٹھۍ آسو أسۍ بیٚہوان، أسۍ اصل پٲٹھۍ اطمینان سۭتۍ، سکوٗن سۭتۍ درس آسو بوزان، درسِ حدیث منٛز بیٚیہِ چھِ اَسہِ آسان ژٔنٛدٕر وارِ دۄہ درسِ قرآن۔ الا ماشاء اللہ، نتہٕ گژھان سٲری آسٕنۍ تَتھ منٛز بِہِتھ۔ اَکہِ دۄہ چھِ گھنٹس أسۍ 2 گھنٹس بِہِتھ، مگر اَمہِ خٲطرٕ چھِنہٕ أسۍ بیٚہنہٕ خٲطرٕ تیار۔ فضوٗل کامٮ۪ن منٛز چھِ بیٚہمو أسۍ دربار کرنہٕ، غٲبت کرنہِ، گھنٹن گھنٹن لگاوو تِمن منٛز، تَمہِ سۭتۍ چھِنہٕ اَسہِ کانٛہہ پرواہ پٮ۪وان۔ تہٕ یِہوٚے گوٚو، یہِ گوٚو نہٕ مسجد شریفُک حق ادا کرُن۔ جناب رسول کریم صلی اللہ علیہ وسلم فرمو، مساجدہم عامرہ، مسجد آسن واریاہ بجہِ بجہِ تِم بناوان، عالیشان مسجد بناوان، وہی خراب من الہدیٰ، مگر ہدایت نِش کیٛاہ آسان تِم؟ خٲلی۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ ہدایت۔ اللہ تعالیٰ یہِ حظ یہِ کٔرِنۍ یَتھ گُمرٲہی ہِنٛدِس دورَس منٛز، یُس فتنہٕ دور وٕنکیٚنَس چلان چھِ، اَتھ منٛز کٔرِنۍ اللہ تعالیٰ سانہِ ایٖمانٕچ حفاظت، اَسہِ کٔرِنۍ دیٖنَس پٮ۪ٹھ استقامت عطا۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اللهم احفظنا من جميع الآفات والآهات والبليات۔ اللهم احفظنا من شرور أنفسنا ومن سيئات أعمالنا۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك.